ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ شیٚیِمہِ جمٲژ ہٕنٛدِ باپتھ کٲشرِ کِتابہِ ہُنٛد سبق فٲصلہٕ، اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ تۄہہِ پیش۔ اُمید چھم کہِ تُہۍ تھٲیِو سبقس کُن توجہ۔ بہٕ پرٕ سبق۔ فٲصلہٕ بوٗزِتھ ووٚن اِنسانن سہس، بہٕ کتہِ مانَے گوو ہُنٛد؟ توتہِ گژھن بیٚیہِ زٕ فٲصلہٕ آسٕنۍ۔ سہن دوٚپُس، ادٕ سا کینٛہہ پرواے چھُنہٕ۔ نکھے اوس موٚٹ دِودارا۔ ووٚنُکھ أمِسٕے پنُن نیاے۔ أمۍ ووٚنُکھ، سہس واتہِ اِنسان کھیوٚن۔ اِنسان چھُ ظٲلِم۔ یہِ چھُ کُلٮ۪ن پرٛٮ۪تھ ؤریہِ لنٛگ لنٛجہِ تھٔلِتھ نِوان۔ پتہٕ چھُکھ مکٕز ہٮ۪تھ پتے روزان۔ یہِ بوٗزِتھ پرُژھ سہن اِنسانس، وَن سا، کیٛاہ چھُکھ وَنان؟ یعنی ییٚلہِ اِنسانن سُہ یَلہٕ ترٛوو، أمِس نیکی کٔرٕن، سہس اوس خۄد غرض، أمِس روٗز نہٕ نیکی یاد کینٛہہ تہِ۔ یہِ اوس چارووے، یہِ اوس وٲشی۔ ووٚنُس، بہٕ کھٮ۪متھ۔ ؤتھۍ گوو نِش۔ گوو دوٚپنکھ، نہ، اِنسان واتہِ، چھُ مےٚ زَڈ کٔڑِتھ، اَسہِ گۄڈٕ دۄد کھٮ۪وان وغیرہ، زَڈ کَڑان تہٕ پَتہٕ چھُ پوٚتُس پَتہٕ دَکہٕ دِتھ پَتہٕ یا پُجَس دِوان یا بیٚیہِ کینٛہہ کَران۔ لہذا چھُنہٕ أمِس آر کِہیٖنۍ، یہِ واتہِ کھیوٚن۔ اِنسانَن مون نہٕ فٲصلہٕ کِہیٖنۍ، أمۍ دوٚپ، نہ۔ اِنسانَس اوس پنٛنہِ جایہِ کہِ کیٛاہ پَتہ کانٛہہ ما آسہِ سُہ شخصا ما یی، یُس یہِ احساس سپدِ کہِ مےٚ چھِ نیکی کٔرمٕژ، مےٚ گوٚژھ نہٕ اَتھ نیکی ہُنٛد پٮ۪ٹھ واپس مےٚ سۭتۍ زیادتی گژھٕنۍ کہِ ظُلم گژھُن کینٛہہ نیکی کرنس پٮ۪ٹھ۔ مےٚ سۭتۍ گوٚژھ نہٕ بُرٕ سلوٗک سپدُن کینٛہہ تہِ۔ یِم وٲتۍ برٛونٛہہ پانس پکان، سہن دوٚپنس، چلو بیٚیہِ وٕچھون کانٛہہ۔ دوٚپنس، زٕ ترٛےٚ گژھن بیٚیہِ آسٕنۍ۔ اَتہِ اوس دِودار۔ چوٗنٛکہِ اِنسان ییٚلہِ وٕچھان چھِ، سٲری اِنسان چھِنہٕ ہِوی کینٛہہ، زیادٕ چھِ اِنسٲنیت نِش دوٗر گٔژھِتھ پننہِ خۄد غرضی خٲطرٕ زِندٕ روزان۔ یِم بیٚکِس اِنسان ٲسِن یا بیٛاکھ زُو زٲژ ٲسِن، پننہِ نفسہٕ خٲطرٕ دَدارٕ واتناوان چھِ، پننہِ نفسٕکۍ ارمان تہٕ تمنا کڑان چھِ۔ دِودارس نِش وٲتۍ، دِودارس پرٛژھُکھ، دِودارن ووٚن اورے۔ سہس دوٚپنس، نہ، اِنسان واتہِ کھیوٚن، یہِ چھُ ظٲلِم۔ کیٛازِ چھُ ظٲلِم؟ یہِ چھُ کُلٮ۪ن کَٹٮ۪ن تہِ چھُنہٕ یہِ بخشان۔ کُلیو سۭتۍ چھِ یَتھ زِندگی ہٕنٛز یُس یہِ ڈٔنٛڈ چھُ، اللہ تعالیٰ سُنٛد نظام چھُ قٲیِم تہٕ دٲیِم۔ یہِ چھُ تھٔلِتھ نِوان اَسہِ۔ پَتہٕ چھُ مَکٕز ہٮ۪تھ پَتہٕ آسان۔ خۄد غرضی خٲطرٕ چھُ جنٛگلَن ہُنٛد تہہ تیگ یِوان کرنہٕ۔ یہِ چھُنہٕ سونٛچان اِنسان کینٛہہ تہِ، بہٕ یُس یہِ جنٛگلَن پَتہٕ لوٚگمُت چھُس، وقتی طور چھُس بہٕ رۄپیہِ 10 زینان یِمَن جنٛگلَن۔ مگر شیخ العالم صٲبُن ۂٹ کٲمَن وٲلِس زٔٹ کامَن، ٲخٕرَس چھُس بہٕ یَتھ قومَس دَدارٕ کران۔ یِنہٕ والٮ۪ن لُکَن کیٛاہ بَنہِ؟ ماحول ڈَلہِ۔ یُس یہِ وٕنکیٚنَس ہۄکھَے چھُ، یہِ چھُ وجہ یِہوٚے کہِ جنٛگلَن چھِ بے دریغ صفٲیی سپدان، کُلۍ چھِ یِوان ژَٹنہٕ، اَمیُک سببہٕ چھُنہٕ روٗد تہِ وقتَس پٮ۪ٹھ پٮ۪وان کینٛہہ تہِ۔ لہذا أمۍ تہِ دیُت یِہوٚے فٲصلہٕ، دوٚپُن، نہ، اِنسان چھُ ظُلُم کران، یہِ چھُ ظٲلِم۔ سہن ووٚن اِنسانَس، وۄنۍ کیٛاہ چھُ؟ یہِ چھُ پکاوُن برٛونٛہہ کُن۔ یہِ اوس أزیُک سبق تہٕ وۄمید چھَم کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔ وَسَلام۔